وقرآن قرآن مجید اس تلاوت آس کرن تمہ سات کیا کرن و حدیث حدیث مبارک آس پارن یا تمہ کھا کتاب آس تلن تمہ سات کیا کری گڈ وضو مستحب یعنی بغیر وضو تہ کیا ون کتاب ہیکو اس پڑھت لیکن سون ادب چھ کی مطلب اہل سنت یہ خصوصیت الحمد للہ خصوصا اہل سنت باقی ہن ہیکن کات کرت کی اہل سنت من گڈ ادب ہچن ادب چھ باقی چیز ہچن مطلب یہ سان علماء زبردست نا ات متعلق آسان یہ تم ٲسۍ نہٕ زٕہٕنۍ کانٛہہ کِتاب تُلان بے وضوٗ زٕہٕنۍ نہٕ ٹھیٖک چھا تَوَے ٲسۍ تِمَن اَمہِ علمَس سۭتۍ برکت مِلان کِتاب ییٚلہِ یوٗتاہ دٔریَس پٮ۪ٹھ اَسہِ اوس اَکھ اُستاد اَکھ ہایر سیکنڈری منٛز چھُ شالمٲر تِمَن دۄہَن اوس مگر اَسہِ اَسُن یِوان سُہ کیٛاہ اوس وَنان اَسہِ اوس خبر تٔمِس زٔمیٖن مہراجن سَر سُہ اوس یہِ فِزِکَل ٹیٖچَر سُہ اوس وَنان اَسہِ لَو دَ بُکٕس وِل لَو یوٗ أسۍ وَنان یہِ کیٛاہ وَنان یہِ کِتابَن سۭتۍ کٔرِو محبت کِتاب کَرَن تۄہہِ موت أسۍ وَنان یہِ چھِ یہِ چھُ ظٲہرا بِچار ڈوٚلمُت أسۍ ٲسۍ تٔمِس اَسُن کَران مگر پَتہٕ ییٚلہِ برونٛٹھ برونٛٹھ چھُ اِنسان پَکان دَپان چھِنہ پٔزۍ پٲٹھۍ چھِ یی یوٗتاہ ژٕ کِتاب کَرَکھ نہ اَدب تیوٗتاہ کھولی ژےٚ پَنٕنۍ راز یعنی ژےٚ نی تیوٗتاہ دیُت اَمہِ منٛز زیادٕ سَمٕجھ رٮ۪سپٮ۪کٹ چھا ٹھیٖک یہِ چھُ یی آسان اللہ تعالیٰ تھٲے تِمَن صحت تہٕ بیٚیہِ چھُ مےٚ بوٗزمُت اِمام اَنوَر شاہ کَشمیٖرِیَن مُتعلِق ٹھیٖک چھا اَنوَر اِمام اَنوَر شاہ کَشمیٖری ییٚلہِ تِم کانٛہہ کِتاب ٲسۍ پَران پَتہٕ چھِنہ کِتاب آسان حاشِیا یَپٲرۍ آسان لیکھِتھ یَپٲرۍ آسان لیکھِتھ بیٚیہِ یَپٲرۍ چھِنہ اگر اَسہِ یہِ کِتاب أسۍ پھِرو یِتھ کٔنۍ دَپان نہ تِم ٲسۍ وۄتھان تھوٚد پَتہٕ ٲسۍ تَپٲری گژھان پَرنہِ وۄنۍ یہِ چھُ بے اَدبی بہٕ پھِرَن نہٕ کِتاب پانَس کُن کِہیٖنۍ نہٕ یعنی یہِ ٲسۍ علما کَران اَدب کِتابَن تہٕ کانٛہہ تہِ کِتاب پَتہٕ مےٚ چھِ یہِ گژھِ بَناوُن تۄہہِ پَنُن عادت کانٛہہ تہِ کِتاب ٲسۍ نہ پَران چاہے تُہۍ اخبارٕے ٲسِو پَران تَمہِ سۭتۍ گژھِ تۄہہِ علمُک اَکھ رٮ۪سپٮ۪کٹ پنٛنِس دِلَس منٛز یعنی لیکھٕے ٲسۍ تَن کینٛہہ تہِ پَتہٕ ٲسۍ نہٕ سُہ کانٛہہ تہِ کِتاب باوضوٗ گژھِ روزُن بیٚیہِ گژھِ اَدبہٕ سان پَرٕنۍ کِتاب کِتاب پٮ۪ٹھ گژھِ نہٕ کانٛہہ چیٖز تھاوُن مِثال گِلاس تھاوُن نہٕ کینٛہہ چیٖز بوٚر نہٕ کِتابہِ پٮ۪ٹھ کِتابہِ پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ چیٖز تھاوُن یِم چھِ آداب طالبہِ علمہٕ سٕنٛدۍ بیٚیہِ علمٕکۍ گوٚو قرآن حدیٖث پَرنٲیِز یا یِمَن ہِنٛز کانٛہہ کِتاب تفسیٖر آسہِ حدیٖثٕچ کانٛہہ تہِ کِتاب آسہِ تَمہِ برونٛٹھ وَ رِوایت یی ہا رِوایت الحدیٖث آسہِ پَرٕنۍ سَنَد مِثال اَمِچ وَ دِراست علمِن علم ہیٚچھنہٕ وِزِ کانٛہہ تہِ علم چاہے تُہۍ سکوٗل ٲسِو گژھُن کالیج ٲسِو گژھُن وضوٗ کٔرِتھ گژھِ گژھُن تۄہہِ چھُ توتہِ ثواب چھُنا ییٖتِس کالَس چھِ باوضوٗ روزِ أمِس چھےٚ نیکی مِلان دُنیٲوی علم آسہِ یا دیٖنی علم آسہِ پرٛٮ۪تھ وِزِ گژھِ اَکھ مُسلمان باوضوٗ آسُن